السلام علیکم۔ أزکِس ویٖڈیوَس منٛز ہاوو تۄہہِ بہٕ ٹرکی اِستانبُلَس منٛز کِتھ کٔنۍ چھِ یِوان پبلک ٹرانسپورٹ استعمال کرنہٕ، کِتھ کٔنۍ چھِ ییٚتِکۍ لُکھ پبلک ٹرانسپورٹ استعمال کران، تہٕ بیٚیہِ کِتھ کٔنۍ چھِ ییٚتہِ کٮ۪ن سٹوٗڈنٹن خٲطرٕ اکھ سپیشل ڈسکاؤنٹ آسان، یُس أسۍ پبلک ٹرانسپورٹ استعمال چھِ کران۔ وٕنکیٚس چھُس بہٕ گژھان فاتح جامع، ییٚتہِ بہٕ ویٖڈیو تُلہٕ، یَتھ جامع ہُنٛد ویٖڈیو تُلہٕ، تہٕ تۄہہِ ہاوو بہٕ کِتھ کٔنۍ کرٕ بہٕ ییٚتِچ بس سٔروِس استعمال۔ ؤلِو تیٚلہِ گژھو أسۍ گۄڈٕ بس سٹاپ۔ وٕنکیٚس چھِ أسۍ اِستانبُل کِس تام مرکزَس منٛز۔ اَصلی اِستانبُل گوٚو ہُہ سایڈ، ہُہ سایڈ چھُ اَصلی اِستانبُل۔ ہُہ گوٚو ایمِنیونیو، یَپٲرۍ گوٚو فاتح، یہِ گوٚو اَصلی اِستانبُل۔ تہٕ یہِ اوس سُہ بیزنٹیٖن ایمپایر یُس اوس، سُہ اوس أتھۍ اِستانبُلَس پٔتۍ کِنۍ۔ وٕنکیٚس چھُ اِستانبُل واریاہ بوٚڑ بَنیومُت، سُہ چھُ الگ کَتھ۔ أسۍ چھِ وٕنکیٚس پَکان بس سٹاپَس کُن۔ ییٚتٮ۪تھ چھِ یَتھ لُکھ رَٹان گاڈٕ۔ یہِ چھِ اَکھ گاڈٕ والٮ۪ن خٲطرٕ اَکھ فیورِٹ سپاٹ، یَتھ پٮ۪ٹھ یِم گاڈٕ چھِ رَٹان۔ تُہۍ وٕچھِو پوٗرٕ لٲن، یَتھ کٔدلَس چھُ توتہِ کَم، یُس اَصلی بیٛاکھ کٔدٕل چھُ، کٔدٕل چھُ وٕچھان، یَتھ میٹرو کٔدلَس پٔتۍ کِنۍ یُس بیٛاکھ لۄکُٹ کٔدٕل چھُ، سُہ چھُ آسان فُل۔ یِتھَے کٔنۍ لُکھ بِہِتھ یِم گاڈٕ چھِ رَٹان اَتھ کٔدلَس پٮ۪ٹھ۔ أسۍ ٲسۍ گٔمٕتۍ گلاتا کھلے، یعنی گلاتا ٹاور ویٖڈیو تُلنہٕ خٲطرٕ، مگر یُس گلاتا ٹاور ہیٚکو تَتہِ چھِ، یہِ چھُ وٕنکیٚس بنٛد آمُت، اَتھ چھِ چلان ریسٹوریشن ہٕنٛز کٲم۔ تہٕ وۄنۍ گژھو أسۍ فاتح جامع، تَتہِ تُلو أسۍ ویٖڈیو۔ تہٕ مےٚ چھُ گژھُن بس سٹاپ چھُ کٔدلہٕ اَپارِ تہِ بس سٹاپ، تور تام گژھٕ بہٕ تہٕ تَتہِ ہاوو تۄہہِ بہٕ کیٛاہ، کِتھ کٔنۍ کَرٕ بہٕ کارڈ پرٛٮ۪س، کِتھ کٔنۍ چھِ ہاف ریٹ سٹوٗڈنٛٹ خٲطرٕ۔ یُس سٹوٗڈنٛٹ کارڈ چھُ آسان، تَتھ چھُ آسان ہاف ریٹ، 1.75 لیرا۔ یُس نارمل ریٹ چھِ، سۄ چھِ 3.40 لیرا۔ گوٚو، لگ بگ چھِ 50% ڈسکاؤنٹ آسان سٹوٗڈنٛٹ خٲطرٕ۔ یہِ چھِنہٕ خٲلی بسن خٲطرٕ کینٛہہ، سارنٕے خٲطرٕ۔ بیٚیہِ چھِ اَسہِ بیٛاکھ اَکھ چیٖز، ییٚتہِ چھِ اَکوے کارڈ سٲرسٕے خٲطرٕ یِوان استعمال کرنہٕ، چاہے سُہ میٹرو چھِ، بسہٕ چھِ، ٹرام وے چھِ، میٹرو بس چھِ، یا یُس تہِ کانٛہہ جاے چھِ اِستانبُلَس منٛز، اَتھ چھِ خٲلی اَکھ کارڈ۔ تۄہہِ ہاوو بہٕ بٕتھِ کَنہِ سُہ، ییٚلہِ بہٕ واتہٕ اور سٹاپَس پٮ۪ٹھ، تہٕ کیٛاہ چھِ، کِتھ کٔنۍ پیٛارو أسۍ بسہِ۔ بیٚیہِ اگر تۄہہِ کارڈ آسیو اَنُن، یہِ چھِ آرام سان مِلان ایئرپورٹَس پٮ۪ٹھ نارمل کارڈ، یَتھ پٮ۪ٹھ 3.40 لیرا چھِ أکِس ٹرٛپَس ہٮ۪وان پونٛسہٕ۔ پَتہٕ گوٚو بیٛاکھ اَکترما ٹرانزِٹ، سُہ چھُ آسان پَتہٕ ہاف ریٹ۔ یُس سٹوٗڈنٛٹ کارڈ چھُ، سُہ چھُ یِوان، تَتھ چھُ پٮ۪وان گژھُن آفِس، یِمَن چھِ واریاہَن جایَن لۄکٕٹۍ لۄکٕٹۍ آفِس آسان، تَتہِ کَرُن، ہاوُن پَنُن سٹوٗڈنٛٹ کارڈ، تہٕ تِم چھِ پَتہٕ تَتھ کارڈَس پٮ۪ٹھ تۄہہِ دِوان سٹوٗڈنٛٹ کارڈ، سُہ چھُ ہٮ۪کان سُہ ہاف ریٹَس منٛز أنِتھ۔ بیٚیہِ کۄس بَس کوٚت چھِ گژھان، تَتھ خٲطرٕ چھِ ایپلِکیشنز۔ گۄڈٕنِچ چھِ تۄہہِ گوٗگل میپ، سُہ چھُ پانہٕ کَران سپورٹ، سُہ چھُ ہاوان کۄس بَس کور چھِ گژھان۔ بیٚیہِ چھِ بیٛاکھ اَکھ ایپلِکیشن ٹریفی، اگر کٲنٛسہِ آسہِ ضوٚرَتھ، سُہ ہیٚکہِ رابطہٕ کٔرِتھ یا بہٕ ہٮ۪کہٕ تہِ لِنک دِتھ تِمَن ایپلِکیشن خٲطرٕ۔ تِم چھِ آرام سان وَنان کۄس گٲڑۍ کوٚت چھِ گژھان، کَپٲرۍ چھِ گژھان، کِتھ کٔنۍ چھِ گژھان۔ أسۍ وٲتۍ وٕنکیٚس سٹاپَس پٮ۪ٹھ، گاڑِ کھَسو أسۍ وٕنی فاتح جامع تہِ۔ أکیٛاہ سٲنۍ گٲڑۍ آیہِ، أسۍ ہاوو تۄہہِ بہٕ، یہِ چھِ یہِ، أسۍ چھِ وٕنکیٚس سٹاپَس پٮ۪ٹھ بِہِتھ، اِستانبُل کِس سینٹرَس منٛز۔ یَتھ گاڑِ کھَسو أسۍ۔ یُس یہِ بلیوٗ کارڈ چھُ، یہِ چھُ شُرٮ۪ن خٲطرٕ، یِم سٹوٗڈنٛٹ چھِ آسان، تِمَن چھِ اَکھ سپیشل ڈِسکاوُنٛٹ آسان، 170۔ مگر یِم نارمل سِٹیٖزَن چھِ، تِمَن چھِ آسان وۄزُل کارڈ، یُس وۄزُل کارڈ چھُ آسان 340، تَتھ چھِ ہٮ۪وان 340 لیرا۔ تہٕ وۄنۍ درٛاے أسۍ، واتو أسۍ وٕنکیٚس فاتح جامع۔ یہِ ڈِسکاوُنٛٹ چھُنہٕ صرف سٹوٗڈنٛٹ خٲطرٕ مۄختصر کینٛہہ، یِم ٹیٖچر چھِ آسان یا یِم 60 وُہٕرۍ ہیوٚر بُزرگ چھِ آسان، یِمن چھِ یِوان 25% ڈِسکاوُنٛٹ دِنہٕ۔ بیٚیہِ چھِ کینٛہہ طبقہٕ تِم، یِمن فرٛی ٹرانسپورٹ چھُ یِوان پرٛووایڈ کرنہٕ۔ تَتھ منٛز چھِ یِم 65 وُہٕرۍ یِم بُزرگ چھِ آسان، فزِکلی ڈِسیبٕل یِم آسان چھِ، یا تِم ماجہِ یِمن 4 وُہٕرۍ تام شُرۍ چھِ آسان، ہیٚلٕتھ ؤرکر، آرمی، سپورٹس پٔرسن، شہیٖد سٕنٛز فیملی، یا یُس جنگہٕ پٮ۪ٹھ واپس آمُت سُہ بیٚیہِ تٔمۍ سٕنٛز فیملی، میٖڈیا پٔرسن، تہٕ بیٚیہِ یِتھی کینٛہہ طبقہٕ، یِمن چھِ یِوان پوٗرٕ فرٛی ٹرانسپورٹ پرٛووایڈ کرنہٕ۔ أسۍ وٲتۍ پننِس سٹاپَس پٮ۪ٹھ۔ أکیٛاہ وٲتۍ أسۍ پننِس سٹاپَس پٮ۪ٹھ۔ وۄنۍ درٛاے أسۍ یَپٲرۍ نٮ۪بر تہٕ یَپٲرۍ یَپٲرۍ آسو أسۍ مٔشیٖد۔ اَسہِ تہِ چھِ مٔشیٖد مین اٮ۪نٹرٛنٕس ہُپٲرۍ، یَپٲرۍ سڑکہٕ گلی چھِ، أسۍ واتو تَپٲری وٕنکیٚس۔ یُس مین سٹاپ چھِ، یہِ چھِ زیادٕ سے زیادٕ ژور سٹاپ دوٗر، یُس مین سٹی چھِ، کیٛازِکہِ یُس فاتح چھِ، یہِ تہِ چھِ سٹی ہُنٛد اَکھ مین پارٹ، یَتھ أسۍ ڈاوُن ٹاوُن ہٮ۪کو ؤنِتھ۔ یَپٲرۍ اَژو أسۍ اَندَر۔